ناظرین کرام، السلام علیکم۔ آز چھُ 24 فروری، دۄہ چھُ بودوار تہٕ أسۍ چھِ آز تۄہہِ روٗبروٗ اَکہِ پھِرِ بیٚیہِ أکِس نٔوِس اندازس منٛز۔ آز چھُ اَسہِ ییٚتٮ۪تھ تیُتھ اکھ موضوع ژورمُت یُس پرٛٮ۪تھ أکِس اِنسانس دِلس تہٕ وَچھس سۭتۍ جُڑِتھ چھُ۔ اگر اِنسان 100 وُہُر تہِ واتہِ، پتہٕ اگر رٕژر آسٮ۪س یا دَب درٛوٚس لگٮ۪س، بے واے چھُ بے ساختہٕ دِوان کرٛٮ۪کھ، واے موجی۔ یہِ لفظ موج، اتھ کوتاہ شہجار، اتھ کوتاہ وُجار چھُ، یہِ چھِ اَسہِ سارنٕے پَے۔ یُتُے یوت نہٕ کینٛہہ، اتھ لفظس منٛز چھُ سُہ میچھر تہٕ سُہ اکھ سکوٗن تہٕ آرام، یُس اِنسانس کنہِ پھلٮ۪ن تہٕ میٚژِ ڈیرن پٮ۪ٹھ تہِ چھُ نیٚنٛدٕر پراوان۔ آز چھِ اَسہِ ییٚتٮ۪تھ مےٚ دٔچھنہِ اَندٕ لطیف جان صٲب۔ آز چھُ دراصل یِہِنٛدِ والدہ ماجدہ، یِمن مہتابہ بیگم اوس ناو، آز چھِ تِہنٛزٕے برسی۔ تہٕ اتھ سلسلس منٛز چھِ أسۍ ییٚتٮ۪تھ یژھان سرسری طور کینٛہہ کتھٕ وٮ۪ژھناونہِ، یتھ منٛز زن لطیف جان صٲبن پانہٕ تہِ اکھ کوٗشش چھےٚ کٔرمٕژ، کینٛہہ بٲتھ تِمو اصل پٲٹھۍ پننہِ قلمہٕ تھنہٕ ترٲومٕتۍ، محنت کٔرِتھ، تاکہِ تۄہہِ برونٛٹھ کُن واتن تِم بٲتھ تہٕ أسۍ ہٮ۪کو پننہِ لیولہِ پٮ۪ٹھ پننٮ۪ن پننٮ۪ن اسلافن، پننٮ۪ن ماجن خراج عقیدت پیش کٔرِتھ۔ سروِ قدٕچ چھم روٲنی موج، سروِ قدٕچ چھم روٲنی موج، شوٗبوٕنۍ چھم زندگٲنی موج۔ زوٗنہِ ہُنٛد شہجار تہٕ آفتابُک سُہ تژر، زوٗنہِ ہُنٛد شہجار تہٕ آفتابُک سُہ تژر، مےٚ موج رٲوِتھ وۄتھان چھُم مژر۔ لطیف صٲب، چوٗنٛکہِ موضوع چھُ آز ماجہِ مُتعلق، أسۍ کیٛاہ ہٮ۪کو لفظن منٛز بیان کٔرِتھ؟ یہِ چھُ اکھ تیُتھ چیٖز، أسۍ ہٮ۪کو نہٕ اتھ کانٛہہ پُرورنی کٔرِتھ، نہ ہٮ۪کو یہِ زانٛہہ برابری لول ماجہِ ہُنٛد کٔرِتھ۔ یہِ چھُ اکھ تیُتھ ناو، ییٚمہِ ناوٕ سۭتۍ اَسہِ اِنسانَس یہِ احساس چھُ سپدان، موج کۭژاہ شہِج چھےٚ۔ اَمیُک ہٮ۪کو أسۍ تِمن نِش بوٗزِتھ، یِمن زَن دُنیاہَس منٛز وٕنکیٚنَس موج موٗجوٗد چھَنہٕ کِہیٖنۍ نہٕ۔ ییٚمِکۍ زَن وٕنکیٚنَس برملا اظہار تُہۍ ہیٚکِو کٔرِتھ۔ تۄہہِ کیٛاہ چھےٚ ذٲتی راے، یَنہٕ تۄہہِ موج رٲوٕ تہٕ تۄہہِ کۭژاہ فرق باسیوٕ زِندگٲنی پننہِ منٛز؟ یہِ چھُ حظ گۄڈٕنیُک سوال چھُ ماجہِ مُتعلِق کہِ أمِس مُتعلِق کیٛاہ ہٮ۪کو أسۍ بیان کٔرِتھ؟ بِلکُل۔ موج چھِ تِژھ اکھ چیٖز، أمِس نِش چھِ أکِس اولادَس ہر کانٛہہ مطلب نیران، مگر یہِ موج چھِ بے مطلب آسان، شہِج تہٕ شہجار دِوان، زٕہٕنۍ تہِ نہٕ کُنہِ قٕسمُک کانٛہہ تکلیٖف کھچان أمِس اولادَس۔ بہرحال، تِم اولاد یِمن یہِ مول موج زِندٕ آسہِ، پتہٕ سمجھن نہٕ تِم أمِس مٲلِس ماجہِ ہٕنٛز قدٕر، تِم چھِ سٮ۪ٹھاہ میانہِ نظرن تل بدنصیٖب۔ بدنصیٖب۔ تِکیٛازِ ییٚمہِ ساتہٕ مےٚ موج رٲو، بہٕ تہِ اوسُس آسان، بیسِکلی چھُس بہٕ پَلیومُت ماتامالَس منٛز۔ بہٕ روٗدُس ماجہِ نِش واریاہ دوٗر، کہِ سٮ۪ٹھاہ کَم ٹایم میلیو مےٚ پنٛنہِ ماجہِ نِش روزُن۔ خدمتُک تہِ میلیو کَم وقت۔ واریاہ کَم، کہِ مےٚ یہِ پَزِ ہا تٔمِس کَرُن، تہِ ہیوٚک نہٕ مےٚ کٔرِتھ کِہیٖنۍ۔ سُہ عذاب چھُ مےٚ وٕنہِ تہِ، مطلب، یہِ روزِ تہِ، یہِ ژَلہِ نہٕ توٚتانٮ۪تھ کِہیٖنۍ نہٕ۔ کینٛہہ۔ وۄنۍ چھُس بہٕ دَپان پروردِگارَس، ہو سکتا ہے مےٚ تہِ آسہِ کینٛہہ صحابہٕ خطا گوٚمُت، سۄ موج گٔژھ وۄنۍ درگُزر کَرٕنۍ، تاکہِ ییٚمہِ اوکنٕچ یۄس اَسہِ، مطلب، قدم تُلہو أسۍ، یہِ گوٚو صحیح وَتہِ کُن پَکُن۔ بے شک۔ تَمی کِنٮ۪تھ کوٚر مےٚ، مطلب، واریاہ کَم کوٗشِش، بہٕ کیٛاہ وَنہٕ، یہِ چھَنہٕ تِژھ تہِ کانٛہہ کوٗشِش کہِ اَتھ وَنہِ مےٚ، کَرَن سٲری ہٮ۪کَن واہ واہ کٔرِتھ۔ البتہ، مطلب، دِلُک اَکھ حُباب اوس، یہِ کوٚڑ مےٚ تہٕ مےٚ لیوٚکھ مۄختصر کینٛہہ أمِس ماجہِ مُتعلِق۔ مےٚ چھِ پوٗرٕ اُمید، یِم مےٚ چاہَن وٲلۍ چھِ، یِم میون بوزان چھِ، تِمَن یی یہِ ماجہِ ہُنٛد کلام پَسنٛد۔ بہٕ وَنہٕ یُتُے یوت، موج چھےٚ اِنسانَس اَکھ سُہ تٲثیٖر، یۄس زِندگٲنی منٛز تہِ تہٕ زِندگٲنی پَتہٕ تہِ اَکھ جٲگیٖر چھُ۔ بے شک۔ اگر مٲلِس ماجہِ ہُنٛد دُعا آسہِ، یہِ چھُ اِنسانَس سایہِ فُگَن روزان۔ بے شک، بے شک۔ أسۍ ہٮ۪کو یہِ مٲنِتھ زِ تۄہہِ چھو پننہِ ماجہِ ہٕنٛز کٔمی چشمَن منٛز وٕنکیٚس نٔمی میسر سپدان۔ یہِ چھُ دراصل أمِس ماجہِ ہُنٛد محبتٕے۔ بے شک۔ تہٕ یُس زَن یہِ تۄہہِ گۄڈٕنیُک بٲتھ أمِس وٲلدَس پٮ۪ٹھ لیوٚکھوٕ، تَمہِ چہِ زٕ لاینہٕ بوزنٲیِو تاکہِ یِم زَن سٲنۍ حاضریٖن تہٕ بیٚیہِ سامعیٖن چھِ، یِم تہِ سپدن موضوع۔ زٕ لاینہٕ تَمہِ چہِ، تاکہِ أسۍ چَلہِ پَتہٕ بٲتھ أتھۍ سۭتۍ۔ ماجہِ ہِنٛدِ دادے دِل چھُم ودٲنی، کانٛہہ نو پرٛژھٲنی مےٚ۔ موج راوان گُل ضایہِ گژھان چھِ سٲری، کانٛہہ نو پرٛژھٲنی مےٚ۔ یہِ چھُ گۄڈٕنیُک کلام مےٚ أمِس ماجہِ مُتعلِق۔ ماشاء اللہ۔ تہٕ اِنشاء اللہ الرحمن بوزن والٮ۪ن کھسہِ یہِ پسنٛد۔ ضروٗر کھسہِ پسنٛد۔ یہِ چھُ اَتھ لطیف جانس چھُ بیٚیہِ اکھ پنُن اکھ بالکل بدون انداز، یہِ وٕنیُک تامَتھ یِمو سامعیٖنن خٲطرٕ تیار کوٚر، حاضریٖنن خٲطرٕ تیار کوٚر، تَتھ آیہِ پرٛٮ۪تھ طرفہٕ تعریٖفٕے، بلکہِ لُکن ہٕنٛدٮ۪ن دِلن کوٚر یِمو حقیٖقی طور پلالہٕ۔ بیٚیہِ چھِ ساروی کھۄتہٕ بٔڑ اکھ کتھ، یتھ فروری کِس رٮ۪تس منٛز منوو اَسہِ 21 فروری ماجہِ زیوِ ہُنٛد دۄہ عالمی سطحس پٮ۪ٹھ۔ بہٕ چھُس یہِ وَنان، یِم زَن سٲنۍ گُلوکار، فنکار چھِ، یِم چھِ حقیٖقی طور ماجہِ زیوِ خدمت کران۔ یہِ چھُ اکھ لول پننہِ ماجہِ مُتعلق۔ گۄڈٕ چھےٚ سۄ موج یتھ سرزمیٖن پٮ۪ٹھ أسۍ زایہِ، ماجہِ زٮ۪و کٲشِر زٮ۪و۔ لطیف جانن چھُ سٮ۪ٹھاہ پننہِ جایہِ اکھ محنت کران، یِہنٛز کوٗشِش چھےٚ برابر جٲری۔ یِمو یہِ تہِ لیوٚکھ، لیوٚکھ کٲشِر زبٲنۍ منٛز تہٕ واتنووُکھ تۄہہِ تامَتھ۔ مےٚ چھِ وۄمید یہِ بٲتھ ؤلِو وٕچھو أسۍ سٲری اِکوَٹہٕ پٲٹھۍ۔ ماجہِ ہِنٛدِ دادِ دِلہٕ چھُم ادٲنی، کانٛہہ نوٚو پرٛژھٲنی مےٚ۔ او، کانٛہہ نوٚو پرٛژھٲنی مےٚ۔ موج راوان گُل ضایع گژھن سٲری، کانٛہہ نوٚو پرٛژھٲنی مےٚ۔ او، کانٛہہ نوٚو پرٛژھٲنی مےٚ۔ ماجہِ ہِنٛدِ دادِ دِلہٕ چھُم ودٲنی ودٲنی، کانٛہہ نوٚو پرٛژھٲنی مےٚ۔ پتھر چھُس بہٕ پیومُت، ضایع چھُس گوٚمُت، مرگہٕ نِواوَے ۂرِتھ چھُس بہٕ پیومُت۔ پتھر چھُس بہٕ پیومُت، ضایع چھُس گوٚمُت، مرگہٕ نِواوَے ۂرِتھ چھُس بہٕ پیومُت۔ مرگہٕ نِواوَے ۂرِتھ چھُس بہٕ پیومُت۔ مرگ ہا یُتھُے آو ورگہٕ والٲنی، کانٛہہ نوٚو پرٛژھٲنی مےٚ۔ او، کانٛہہ نوٚو پرٛژھٲنی مےٚ۔ موج راوان گُل ضایع گژھن سٲری، کانٛہہ نوٚو پرٛژھٲنی مےٚ۔ او، کانٛہہ نوٚو پرٛژھٲنی مےٚ۔ ماجہِ ہِنٛدِ دادِ دِلہٕ چھُم ودٲنی ودٲنی، کانٛہہ نوٚو پرٛژھٲنی مےٚ۔ کورِ گوٚبران کُس لاگہِ سِر بوجی، سُے زانہِ یَس راے پنٕنۍ موجی۔ کورِ گوٚبران کُس لاگہِ سِر بوجی، سُے زانہِ یَس راے پنٕنۍ موجی۔ سُے زانہِ یَس راے پنٕنۍ موجی۔ ترٛٲوِتھ سۄ دردِل ژاج، گرا گوم خٲلی خٲلی، کانٛہہ نوٚو پرٛژھٲنی مےٚ۔ او، کانٛہہ نوٚو پرٛژھٲنی مےٚ۔ موج راوان گُل ضایع گژھن سٲری سٲری، کانٛہہ نوٚو پرٛژھٲنی مےٚ۔ او، کانٛہہ نوٚو پرٛژھٲنی مےٚ۔ ماجہِ ہِنٛدِ دادِ دِلہٕ چھُم ودٲنی ودٲنی، کانٛہہ نوٚو پرٛژھٲنی مےٚ۔ خٲلی خٲلی، ماجہِ رَژھا باسان خٲلی خٲلی۔ یَس نہٕ آسہِ موج تَس کَتہِ غم تہٕ شٲدی، کانٛہہ نو پرٛژھٲنی مےٚ، ہو، کانٛہہ نو پرٛژھٲنی مےٚ۔ موج راوان گُل ضایع گژھان سٲری، کانٛہہ نو پرٛژھٲنی مےٚ، ہو، کانٛہہ نو پرٛژھٲنی مےٚ۔ ماجہِ ہِنٛدِ دادِ دِلہ چھُم ودٲنی ودٲنی، کانٛہہ نو پرٛژھٲنی مےٚ۔ دارِ بَر یَلہٕ ترٛٲوِتھ روزُن اِنتظارَس، موجی چھِ مَتہٕ گاران پرٛٮ۪تھ اولادَس۔ دارِ بَر یَلہٕ ترٛٲوِتھ روزُن اِنتظارَس، موجی چھِ مَتہٕ گاران پرٛٮ۪تھ اولادَس۔ موجی چھِ مَتہٕ گاران پرٛٮ۪تھ اولادَس۔ بَرنٮ۪ن تار دِتھ اَزا ژٔج کَپٲری، کانٛہہ نو پرٛژھٲنی مےٚ، ہو، کانٛہہ نو پرٛژھٲنی مےٚ۔ موج راوان گُل ضایع گژھان سٲری، کانٛہہ نو پرٛژھٲنی مےٚ، ہو، کانٛہہ نو پرٛژھٲنی مےٚ۔ ماجہِ ہِنٛدِ دادِ دِلہ چھُم ودٲنی، کانٛہہ نو پرٛژھٲنی مےٚ۔ أکِس اوس بوبہٕ ناو، بیٚکِس ماہتابَے، دۄشوَے ترٛٲوِتھ گٔے تنہا لطیف جانَے۔ أکِس اوس بوبہٕ ناو، بیٚکِس ماہتابَے، دۄشوَے ترٛٲوِتھ گٔے تنہا لطیف جانَے۔ دۄشوَے ترٛٲوِتھ گٔے تنہا لطیف جانَے۔ بے بس کٔرِتھ گٔے، تَوَے چھُس ودان ودان، کانٛہہ نو پرٛژھٲنی مےٚ، ہو، کانٛہہ نو پرٛژھٲنی مےٚ۔ موج راوان گُل ضایع گژھان سٲری سٲری، کانٛہہ نو پرٛژھٲنی مےٚ، ہو، کانٛہہ نو پرٛژھٲنی مےٚ۔ ماجہِ ہِنٛدِ دادِ دِلہ چھُم ودٲنی ودٲنی، کانٛہہ نو پرٛژھٲنی مےٚ، ہو، کانٛہہ نو پرٛژھٲنی مےٚ، ہو، کانٛہہ نو پرٛژھٲنی مےٚ، ہو، چھُنہٕ کانٛہہ پرٛژھٲنی موجی مےٚ۔ لۄلہِ منٛز للوِتھ شوٗب لاگٲنی، موج چھِ حقیٖقی زندگٲنی۔ جزاک اللہ۔ یہِ چھےٚ تِمن باپتھ اکھ حقیٖقی زندگٲنی، یِمن دُنیاہَس منٛز چاہے لۄکچار آسہِ یا بجر آسٮ۪کھ، موج راوُن چھِ سٮ۪ٹھاہ کرٛوٗٹھ۔ مُفکِر تہٕ عٲلِم چھِ وَنان، ییٚمہِ ساتہٕ اِنسانَس دُنیا منٛزٕ مول گُزرِ، اِنسانَس چھُ کمرس خم اژان، تِکیازِ مول چھُ کمرُک ڈوٚکھ۔ مگر أمِس چھِ ونان یتیٖم تمہِ ساتہٕ، ییٚلہِ أمِس موج چھِ گُزران۔ بے شک۔ موج گُزرنٕے چھُ اِنسانس یتیٖم ہُنٛد یہِ ناو، یتیٖم ہُنٛد یہِ لیبل لگان۔ البتہ یتیٖمی کۭژاہ سختر چھِ، یہِ ہٮ۪کو أسۍ یتیٖمن پرٛژھِتھ۔ بے شک۔ منظور صٲب، مےٚ ؤنۍتو، ماشاء اللہ، تۄہہِ چھو وٲلدٕ پنٕنۍ حالِ حیات۔ أکِس ماجہِ ہُنٛد تقدس کوٗتاہ مۄلُل میٖراث چھُ سانہِ باپتھ، پننٮ۪ن دۄن لفظن منٛز ؤنۍتو سامعیٖنن۔ چھِ شامَس اگر لیٹ چھِ گژھان، ژیر چھِ گژھان، یہِ موج چھِ آسان اِنتظارَس، بَتہٕ ہٮ۪تھ، وٕچھان آسان دارِ تہٕ بَرٕ، یہِ کوٚت گوٚو؟ ییٚلہِ یہِ موج چھِ راوان، پَتہٕ چھُ سورُے راوان۔ جزاک۔ بے شک، جزاک، بے شک۔ بے شک، بے شک۔ یہِ چھُ دراصل مول موج چھُ اِنسانَس تِم زٕ ڈٔکھۍ، ییٚمہِ سۭتۍ اِنسانَس زِندگٲنی منٛز روٲنی چھِ آسان۔ بے شک۔ مگر ییٚمہِ ساتہٕ خاص کر یہِ موج چھَس راوان، تیٚلہِ چھےٚ راوان حقیٖقی جوٲنی۔ بے شک، بے شک۔ اِنسانَس، تِکیٛازِ اِنسانَس ٲسۍتَن خبر کُس معاملہٕ، خبر کیٛاہ معاملہٕ، کٕہٕنۍ وَنہِ نہٕ اِنسانَس ژےٚ کیٛاہ دٔلیٖل، مگر ماجہِ چھُ یوٗتاہ تٲثیٖر اللہ تعالیٰ ہَن دیُتمُت زِ اگر بَچَس آسان چھُ کینٛہہ کیُتھ ذرا بھر، تہٕ کٕہٕنۍ چھُس نہٕ وَنان، مگر ماجہِ چھِ تَگان پَرزٕناوُن أمِس بَچہٕ سٕنٛز یہِ نٕہٕ، چاہے کوٗر آسٮ۪س نیٚچوٗ، ژےٚ کیٛاہ دٔلیٖل، مےٚ وَن پوٚز۔ تہٕ اِنسان چھُ، أمۍ سُنٛد ماجہِ ہُنٛد محبت کوٗتاہ طاقت چھُ تھاوان، اِنسان چھُ بے واے وَنان، میٛٲنۍ موج، مےٚ چھُ آمُت یہِ گُدرِتھ۔ بے شک۔ اِنسان چھُ اَمہِ گژھان۔ وٕنکیٚنَس تہِ اگر وٕچھو أسۍ، یِمَن زَن دُنیا منٛز مول موج دُنیا منٛز درٛامُت چھُ، تِم اگر وٕنکیٚنَس تہِ گژھان چھِ غمگیٖن، بے شک۔ تِم چھِ مٲلِس ماجہِ ہِنٛدِس مزارَس پٮ۪ٹھ گٔژھِتھ پَنُن بوس لوٚتران۔ بے شک۔ تِم چھِ وَنان، اَسہِ ہسا چھُ دِلاس یِوان۔ بے شک۔ یہِ چھُ عٲلِم تہِ اَسہِ وَنان زِ قبرِ منٛز بیٚہنہٕ وٲلِس چھُ آسان دوٗرِ پَے زِ میون فرزند آو مےٚ فاتحہ پرنہٕ خٲطرٕ۔ اس لیے چھُ اَسہِ یہِ سلسلہٕ تھاوُن جٲری۔ جٲری۔ سون خراج عقیدت آسہِ یِتھَے پٲٹھۍ، یُس زَن أکِس کلاکارَس چھُ أنٛدرٕ اَکھ کرٛٮ۪کھ آسان۔ یوٚت کال نہٕ پنٛنِس قلمَس سُہ جُنبِش دی، پنٛنِس سازَس تہٕ آوازَس دی زیٖر، بے شک۔ تیوٗت کال چھُنہٕ کِہیٖنۍ نہٕ۔ بے شک۔ ہرگاہ باوَے اَصلٕکۍ راز، سازٕ روٚس غزلَن دِکھ آواز۔ بے شک۔ میٛٲنۍ پٲٹھۍ کَرَکھ اَز شب بیدٲری، زار بوزتے وَنہٕ ہٲری۔ بے شک۔ ؤلِو سامعیٖن محترم، بوزو یہِ دوٚیِم ڈٲلۍ، یُس زَن خراج عقیدت پننٮ۪ن ماجٮ۪ن خٲطرٕ اَسہِ چھُ۔ بے شک۔ للے للنٲوۍتون یہِ پنٕنۍ موج، للے للنٲوۍتون یہِ پنٕنۍ موج۔ کُنہِ نا بنہِ یارو، یہِ پنٕنۍ موج، یہِ پنٕنۍ موج۔ للے للنٲوۍتون یہِ پنٕنۍ موج۔ کۄچھِ للناوان چھے پنٕنۍ موج، وۄچھِ شیٖر چاوان چھے پنٕنۍ موج۔ کۄچھِ للناوان چھے پنٕنۍ موج، وۄچھِ شیٖر چاوان چھے پنٕنۍ موج۔ کیٛاہ کیٛاہ ویتراوان پنٕنۍ موج۔ ہیٚکَے کتہِ نکھٕ وٲلِتھ احسان موج، ہیٚکَے کتہِ نکھٕ وٲلِتھ احسان موج۔ کُنہِ نا بنہِ یارو، یہِ پنٕنۍ موج، یہِ پنٕنۍ موج۔ للے للنٲوۍتون یہِ پنٕنۍ موج۔ ہو ہو کٔرۍ کٔرۍ نِندٕر چھے پاوان، اولاد دادِ موج بیدار روزان۔ ہو ہو کٔرۍ کٔرۍ نِندٕر چھے پاوان، اولاد دادِ موج بیدار روزان۔ أچھ پٮ۪ٹھ نہٕ مَچھِ زٕروان پنٕنۍ موج۔ بوٗنی شہجار۔ تلے للنٲوۍ تو یہِ پنٕنۍ موج۔ اولاد دادی چھے دشہِ ہا گنڈٲنی، پیٖرن فقیٖرن پتہٕ لارٲنی۔ اولاد دادی چھے دشہِ ہا گنڈٲنی، پیٖرن فقیٖرن پتہٕ یا چھِ لارٲنی۔ اولاد دود بس زانی پنٕنۍ موج۔ رفیق تہٕ شفیق آسان پنٕنۍ موج۔ رفیق تہٕ شفیق آسان پنٕنۍ موج۔ کُنہِ نہٕ بنہِ یارو یا پنٕنۍ موج، یا سۄ پنٕنۍ موج۔ ملے للنٲوۍ تو یہِ پنٕنۍ ہا موج۔ ٲبن پردے تھاوان چھِ موج، ناز تَے نخرے تُلان ہا چھِ موج۔ ٲبن پردے تھاوان چھِ موج، ناز تَے نخرے تُلان ہا چھِ موج۔ سیٖرن سِرٕ موج لاگان پنٕنۍ موج۔ زران ما چھِ کینٛہہ تہِ یا پنٕنۍ موج۔ زران ما چھِ کینٛہہ تہِ یا پنٕنۍ موج۔ کُنہِ نہٕ بنہِ یارو یا پنٕنۍ موج، یا سۄ پنٕنۍ موج۔ للے للنٲوۍ تو یہِ پنٕنۍ ہا موج۔ کامیٲبی چھے ماجہِ ہُنٛد دُعا، دِل منٛز دُکھو تھس لطیف جانا۔ کامیٲبی چھے ماجہِ ہُنٛد دُعا، دِل منٛز دُکھو تھس لطیف جانا۔ زانُن وفادار چھے ژےٚ پنٕنۍ موج۔ جنتُک سامان ہا چھےٚ پنٕنۍ موج، جنتُک سامان ہا چھےٚ پنٕنۍ موج۔ کُنہِ نہٕ بنہِ یارو یا پنٕنۍ موج، یا پنٕنۍ موج۔ للے للنٲوۍ تو یہِ پنٕنۍ موج۔ کُنہِ نہٕ بنہِ یارو یا پنٕنۍ موج، یا پنٕنۍ موج۔ للے للنٲوۍ تو یہِ پنٕنۍ موج۔ للے للنٲوۍ تو یہِ پنٕنۍ موج۔ للے للنٲوۍ تو ناظرین محترم، MIM Kashmiri films کِس یَتھ سٹوڈیوَس منٛز چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ خٲر مقدم وَژھِ وٲنجہِ۔ چوٗنٛکہِ موضوع چھُ سُہ، یَتھ پٮ۪ٹھ اگر أسۍ قیامتَس تامَتھ تہِ بولو، شاید ہٮ۪کو نہٕ أسۍ سُہ حق ادٲیی کٔرِتھ، یُس أکِس ماجہِ ہُنٛد بَجر تہٕ تھزر چھُ۔ مزار ماجہِ ہُنٛد مےٚ بٔڑ نِشٲنی، مزار ماجہِ ہُنٛد مےٚ بٔڑ نِشٲنی، بہٕ چھُس ودٲنی بس یکبار۔ دِلس چھُ سرٛیٚہہ تہٕ اِنسانس چھُ أچھن منٛز آبٕچ روٲنی ہِش آسان، ییٚمہِ ساتہٕ اِنسانس پنُن کانٛہہ ٹوٹھ راوان چھُ۔ ماجہِ ہیوٗ تہِ آسیا کانٛہہ ٹوٹھ، یۄس لۄکچارس پانس اتھ أدرِس پلوس پٮ۪ٹھ نیٚنٛدٕر پراوان چھےٚ، أمِس بچس چھےٚ تھاوان اتھ خۄشک جایہِ، أمِس گوٚژھُم آرام یُن۔ پانہٕ فاقہٕ روٗزِتھ أمِس گۄڈٕ آپراوان، یہِ گوٚژھُم پھَلُن تہٕ نَوُن۔ پتہٕ چھَس آسان پاوٕ مینان، یہِ گوٚوُم بوٚڑ۔ پتہٕ چھُس آسان دۄہہِ خٲر دۄہ رات کران، أمِس گوٚژھُم اللہ تعالیٰ بچاوُن نظرِ بد نِش، أمِس گوٚژھُم کُنہِ مُصیٖبتو نِش بچاوُن۔ تِکیٛازِ ماجہِ ہُنٛد سُہ اکھ انداز، سُہ لۄکچارُک سُہ ماجہِ ہُنٛد سُہ ماے تہٕ محبت، کِتھ پٲٹھۍ چھِ پانس داب درُج دِتھ کۄٹھٮ۪ن پٮ۪ٹھ بِہِتھ أمِس تھپھ کران تہٕ پتہٕ دپان، یہِ وٕچھان یہِ پکہِ ما؟ ییٚلہِ یہِ قدم چھُ ترٛاوان، پتہٕ چھُ پکان یہِ تہِ وارٕ وارٕ، دپان چھُ، پٔزۍ پٲٹھۍ دیُت مےٚ اللہ تعالیٰ ہن أمِس سُہ قدمن مدد، أمۍ ہیوٚک پکُن۔ تہٕ ماجہِ ہٕنٛز کیٛاہ ہٮ۪کو أسۍ بجر کٔرِتھ؟ لطیف جان صٲب، مےٚ ؤنۍتو، یُتھُے تۄہہِ دُنیا منٛزٕ ماجہِ تشریٖف نیوٗ، تہٕ اَمہِ ساتہٕ نٕچ کیفیت کیٛاہ ٲس تُہٕنٛزِ زِندگٲنی منٛز؟ مُشکِل چھُ سٮ۪ٹھاہ، مطلب، سُہ چیٖز بیان کَرُن، ییٚمہِ ساتہٕ مےٚ یہِ موج رٲو۔ مطلب، بہٕ چھُس وَنان، مطلب، مےٚ کوٚر پنٛنہِ جایہِ محسوٗس، غریٖب ٲسۍتَن یا أمیٖر ٲسۍتَن، ماجہِ ہِش جاگیٖر چھَنہٕ أکِس اولادَس کِہیٖنۍ۔ کِہیٖنۍ۔ ییٚمہِ ساتہٕ یہِ راوان چھِ، سورُے چھُ راوان۔ بے شک۔ یہِ بادشاہ ٲسۍتَن، یہِ غریٖب ٲسۍتَن۔ تِکیٛازِ موج چھِ اَکھ بوٚڑ بارٕ سرمایہِ أکِس اولادَس۔ یہِ چھُ نَنان تَمی ساتہٕ، ییٚمہِ ساتہٕ یہِ ترٛٲوِتھ چھِ گژھان۔ توٚتام چھُنہٕ نَنان۔ واریاہ چھِ تِم تہِ اولاد، پروردگار دِنکھ اصلُک ہدایت، کیٛازِ تِم چھِنہٕ یِم چیٖز سمجھان کِہیٖنۍ۔ کینٛہہ۔ مےٚ سمجھ، بہٕ تہِ اوسُس نافانَے اوسُس بہٕ تہِ، مےٚ تہِ اوس نہٕ فِکرِ کھسان پننہِ جوٲنی منٛز کِہیٖنۍ۔ مگر ییٚمہِ ساتہٕ سۄ مےٚ رٲو، مےٚ باسیو ساروی کھۄتہٕ بوٚڑ رِشتہٕ اکھ چھُ، یہِ چھِ یہِ موج آسان۔ موج، بے شک۔ ییٚمہِ ساتہٕ یہِ رٲو، باقٕے رِشتہٕ باسے مےٚ پتہٕ زَنہٕ بے معنی۔ مطلب بوے، کھۄکھٕرۍ رِشتہٕ۔ بوے، مطلب انٛگ ٲشناو۔ کیٛازِ یہِ چھُ موج چھُ اکھ تیُتھ سرمایہِ، چاہے لۄکُٹ مکان ٲسۍتن، بوٚڑ مکان ٲسۍتن، پشہٕ روٚس مکان چھُ بیکار۔ آ، بے شک۔ یہِ چھُ موج یَتھ مکانَس چھَتھ آسان۔ سایہِ، سایہِ۔ ییٚمہِ ساتہٕ یہِ وۄتھان چھُ، یہِ مکان چھُ بنجر بنان۔ کِہیٖنۍ۔ اَتھ چھِ پتہٕ وَتہٕ کھوٗرۍ گژھان، مطلب اکھ اولاد ییٚمہِ سایڈٕ، بیٛاکھ اولاد ییٚمہِ سایڈٕ۔ یہِ چھِ موجی آسان، یۄس یَتھ سٲرسٕے۔ سایَس تَل رَٹان چھِ سارے، سارے۔ چاہے بد آسہِ، چاہے رَد آسہِ، چاہے کُنہِ تہِ قٕسمُک آسہِ، یہِ چھِ عٲبَن پردٕ کران۔ کران۔ کیٛازِ موج چھِ موجی آسان۔ موج چھِ موج۔ ماجہِ چھُ دردِل، وفادار، أمِس اولادَس نہٕ کانٛہہ، نہ، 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 نہ۔ تہِ کوٚر مےٚ معلوٗم تَمہِ ساتہٕ، ییٚمہِ ساتہٕ مےٚ پَنٕنۍ موج رٲو۔ رٲو۔ بہٕ چھُس پنٛنہِ طرفہٕ پنٛنٮ۪ن باین سٮ۪ٹھاہ گُزٲرِش کران، مَتہٕ دُکھٲیِو تٔمِس ماجہِ ہُنٛد دِل، کیٛازِ کِہیٖنۍ نہٕ۔ یہِ ہا چھُ ٲخرتُک سامان۔ سورُے۔ یہِ چھُ جنتُک سامان۔ یہِ چھُ اِنسانَس زینُن۔ دراصل اگر أسۍ وٕچھو، اگر اَسہِ مول موج زِندٕ چھُ، یہِ چھُ برونٛٹھ کَنہِ اَکھ جنت اَکھ۔ بے شک۔ بہٕ چھُس وَنان، لُکھ چھِ وَنان، أسۍ ہسا گژھو حجَس، مگر حج چہِ کُنٛزٕ چھےٚ پنٛنِس گَرَس منٛز۔ بے شک۔ اَسہِ چھِ یِم کُنٛزٕ برونٛٹھ کَنہِ، أسۍ اگر یَژھو، بے شک۔ یِمَن کُنٛزَن سۭتۍ اَکھ شفقتٕچ تہٕ لولٕچ نظر ترٛاوو مٲلِس ماجہِ ہُنٛد، یہِ چھُ خانہ کعبَس طواف کرنَس برابر۔ آز چھِ تِم تہِ لُکھ، یِم زَن غٲر زانَن پَتہٕ پَتہٕ پٔکۍ پٔکۍ پَنُن وقت چھِ راوراوان۔ بے شک۔ اگر اَتھ وقتَس منٛز لمحہ بھر، ذرا بھر أمِس مٲلِس ماجہِ کُن نظر ترٛاوو، خاص کر أمِس ماجہِ کُن شفقت، ہمدردی، وفا، خلوص، اعتبار تہٕ اعتماد سان أمِس مٲلِس ماجہِ کُن برونٛہہ کُن روزو، مُمکِن چھُ اللہ تعالیٰ ما کَرِ اَسہِ سرفروئی دُنیاہَس منٛز تہِ عطا، ٲخرَس منٛز تہِ عطا۔ بہر صورت، یِمن یِمن سامعیٖنن تہٕ ناظریٖنن دُنیا منٛزٕ موج چھِ رۄخصت گٔمٕژ، تِمن چھِ أسۍ پننہِ طرفہٕ ہدیہ عقیدت پیش کران۔ اللہ تعالیٰ کٔرِنۍ تِمن غریقِ رحمت، یِتھ پٲٹھۍ زن لطیف جانٕنۍ والدہ ماجدہ دُنیا منٛز درٛامٕژ چھِ، مہتابہ بیگم، یِمن چھِ آز برسی، چوٗنٛکہِ أسۍ تہِ چھِ آمٕتۍ لولٕنۍ تِمن یہِ خراج عقیدت پیش کرنہِ۔ أکِس کلاکارس چھُ پنُن اکھ رنٛگ آسان، حالانکہِ فاتحہ کُل تھٲوِن موٗجوٗد اللہ تعالیٰ، فاتحہ چھُ سلسلہٕ پکوُن، مگر أکِس کلاکارس چھِ پنٕنۍ نہج اکھ آسان۔ یوٗت کال أمِس قلمٕچ جٔمبِش چھےٚ باسان، أمِس یِنہٕ تیوٗت کال قرار کینٛہہ۔ لطیف جان صٲبس چھِ یِتھے پٲٹھۍ قلمٕچ جٔمبِش ماجہِ ہٕنٛدِس لولس منٛز گرٛٮ۪کہٕ ماران تہٕ ژھرٛٹہٕ ماران۔ أمۍ لیوٚکھ تہٕ پتہٕ کوٚرُن پنٕنۍ آواز دِژنس۔ سۄ چھَنہٕ صرف آوازٕے یٲژ کینٛہہ، سُہ چھُ دردُک بیان، أمۍ سُنٛد پننہِ ماجہِ ہُنٛد محبت أمۍ تہِ بیان کوٚرمُت۔ ؤلِو چھٲکرس پٮ۪ٹھ بوزو أسۍ یہِ پٔتِم اکھ ڈٲلۍ، ماجہِ ہُنٛد مزار یُس چھُ، یہِ چھِ پٔزۍ پٲٹھۍ اکھ بٔڑ نِشٲنی۔ توے چھِ اِنسانس آسان چشمن روٲنی۔ ؤلِو سامعیٖن، بوزو اِکوٹہٕ۔ رٔٹِتھ ماجہِ مزار مےٚ وۄدنہ، تس حال پنُن ٲدی مےٚ ووٚننا۔ رٔٹِتھ یہِ دوٗرٮ۪ر چونُے مےٚ موجہِ زرما، تس حال پننُے ٲدی مےٚ وَننا۔ دَکَے دِوان چھُم در دِل تہٕ خاصے، بوٗزی ژٕ خاموش وٕچھان مےٚ گٔے نا۔ رٔٹِتھ ماجہِ مزار مےٚ ووٚدنا، تس حال پننُے ٲدی مےٚ وَننا۔ سورُے راوِتھ موج مسراوِتھ، سیرانہ سِر موج کٲنٛسہِ مسراوِتھ۔ سورُے راوِتھ موج مسراوِتھ، سیرانہ سِر موج کٲنٛسہِ مسراوِتھ۔ مےٚ ہارٲو سۄ سِر موج لوٗٹھ پانس گوم نا، تس حال پننُے ٲدی مےٚ وَننا۔ مےٚ ہارٲو سۄ سِر موج لوٗٹھ پانس گوم نا، تس حال پننُے ٲدی مےٚ وَننا۔ دَکَے دِوان چھُم در دِل تہٕ خاصے، بوٗزی ژٕ خاموش وٕچھان مےٚ گٔے نا۔ رٔٹِتھ ماجہِ مزار مےٚ ووٚدنا، تس حال پننُے ٲدی مےٚ وَننا۔ کم کم شہزاد وٕچھ ڈالانی، مول موج راوان طوٗفان تُلانی۔ کم کم شہزاد وٕچھ ڈالانی، مول موج راوان طوٗفان تُلانی۔ أمۍ موتہٕ ژوٗرا اِنصاف کوٚرنا، تس حال پننُے ٲدی مےٚ وَننا۔ أمۍ موتہٕ ژوٗرا اِنصاف کوٚرما، تس حال پننُے ٲدی مےٚ وَننا۔ دَکَے دِوان چھُم در دِل تہٕ خاصے، بوٗزی ژٕ خاموش وٕچھان مےٚ گٔے نا۔ رٔٹِتھ ماجہِ مزار مےٚ ووٚدنا، تس حال پننُے ٲدی مےٚ وَننا۔ ناوٕ چھِ بیٚنہِ بٲے بُتھ ہا کھٮ۪وانی، تاوان چھُ تس یَس موج راوانی۔ ناوٕ چھِ بیٚنہِ بٲے بُتھ چھِ کھٮ۪وانی، تاوان تس یَس موج راوانی۔ شہزادٕ پانس وٕچھ کیٛاہ مےٚ گوما، تس حال پننُے ٲدی مےٚ وَننا۔ شہزادٕ پانس وٕچھ کیٛاہ مےٚ گوما، تس حال پننُے ٲدی مےٚ وَننا۔ دَکَے دِوان چھُم در دِل تہٕ خاصے، بوٗزی ژٕ خاموش وٕچھان مےٚ گٔے نا۔ رٔٹِتھ ماجہِ مزار مےٚ ووٚدنا، تس حال۔ تس حال پننُے ہٲدی مےٚ وَننا۔ سامعیٖن محترم، یہِ ٲس ییٚمہِ پروگرامٕچ ٲخری ڈٲلۍ، یَتھ منٛز زَن أسۍ لطیف جان صٲبنہِ والدہ محترم، تِمن تہِ خراج عقیدت تہٕ باقٕے سامعیٖنن ہٕنٛز تہِ، یِم زَن والدہ گرامی دُنیا منٛز نقل کوٚرمُت چھُ پوٗرٕ کایناتَس منٛز، تِمن سارنٕے ماجن سانہِ طرفہٕ محبتٕچ تہٕ لولٕچ سلام تہٕ عقیدتٕچ سلام۔ تِمن ٲسِن سارنٕے جنت الفردوس، اَسہِ ٲسِن دۄنوَے عالم رٔتۍ۔ لطیف جان صٲبن اوس یہِ اکھ پروگرام اَمہِ موٗجوٗب منعقد کوٚرمُت تہٕ تِمن اوس پننہِ والدہ ماجدہ خراج عقیدت پیش کرُن، سۭتی تٔمِس ماجہِ، ییٚمہِ لۄکچار پٮ۪ٹھٕ کھۄنہِ کھۄنہِ للنوو، سُہ اوس فاروق احمد بٹ صٲبٕنۍ والدہ گرامی۔ تِم تہِ گُزرے ییٚتھۍ رٮ۪تس منٛز، اللہ تعالیٰ کٔرِنۍ تِمن تہِ غریٖق رحمت۔ اَسہِ چھےٚ وۄمید یی زِ یہِ سون محبت یُس زن سانٮ۪ن ماجن متعلق چھُ، یہِ روزِ دۄہے شعلہٕ ماران سانٮ۪ن دِلن منٛز، تاکہِ أسۍ کرو مالٮ۪ن ماجن حقیٖقی طور خدمت تہٕ بیٚیہِ سمجھو زِ سٲنۍ مول موج یُس چھُ، یِہُنٛد وقار کوٗتاہ بُلند تہٕ تھوٚد چھُ۔ وٕنکیٚنَس چھُس بہٕ بیٚیہِ اَکہِ لَٹہِ تۄہہِ MIM studio Kashmiri فِلمہِ طرفہٕ تۄہہِ سارنٕے وَسہِ وٲنٛجہِ سٮ۪ٹھاہ داد دِوان زِ تُہۍ چھِو سٲنۍ پروگرام لگاتار وٕچھان۔ یہِ روٗزِو تُہۍ پسنٛد تہِ کران تہٕ شیئر تہِ کٔرِو، تاکہِ نَوِ نَوِ ڈالہِ واتن تۄہہِ برونٛٹھ کَنہِ ضروٗر۔ أزکِس ییٚمہِ پروگرامَس منٛز دِیِو اَسہِ سارنٕے اِجازت، بِہِو تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔